تو السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، ساروٕے برونٛہہ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ ایڈوانس عیٖد مُبارک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ عیٖد الفطر کِس بارس منٛز، یعنی واریاہن ہٕنٛدِس دٮ۪ماغس منٛز چھِ یہِ کنفیوجن کہِ عیٖد چھا 2 مئی کِنہٕ عیٖد چھِ 3 مئی۔ فی الحال کیٛاہ اپڈیٹ چھِ اتھ بارس منٛز، فی الحال کیٛاہ نیوز چھِ اتھ بارس منٛز، عیٖد چھا 2 مئی کِنہٕ 3 مئی؟ چوٗنٛکہِ تۄہہِ آسیو پتہ، أسۍ چھِ کران بروسہٕ یُس ہلال کمیٹی پاکستان چھِ۔ دوستو، وٕنۍ آیہِ اکھ بریکنگ نیوز سعودی عربیہ پٮ۪ٹھ۔ بریکنگ نیوز کیٛاہ چھِ؟ تتہِ آو چاند نظر، یعنی تِمن چھِ پگاہ تتہِ عیٖد 1 مئی۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، أسۍ چھِ اکھ دۄہ پتہٕ مناوان عیٖد سعودی عربیہ نِش۔ یہِ چھُنہٕ کنفرم تہِ کینٛہہ، عیٖد ہیٚکہِ دۄنوَیَن جایَن اَکی ٹایمہٕ ٲسِتھ۔ بہٕ ووتُس سعودی عربیہ کِنۍ۔ چلو چھوڑو، مےٚ ٲس کیٛاہ اپڈیٹ واتناوٕنۍ تۄہہِ نِش کہِ عیٖد کر چھِ، رٲژ چھا کِنہٕ تَمہِ رٲژ، یعنی 2 مئی چھا کِنہٕ 3 مئی؟ چوٗنٛکہِ تۄہہِ آسیو پتہ، صُبحٲے تہِ بنایے مےٚ اتھ مُتعلق اکھ ویڈیو۔ فی الحال دوستو، یِتھ پٲٹھۍ چھِ 100% یِوان وننہٕ عیٖد چھِ ژٔنٛدٕروارِ، یعنی 2 مئی چھِ عیٖد۔ فی الحال چھُنہٕ یہِ کنفرم کینٛہہ، مگر 100% چھِ یِوان یِتھ پٲٹھۍ وننہٕ، 100%۔ بہٕ ہٮ۪کہٕ نہٕ پوٗرٕ ؤنِتھ کینٛہہ، مگر یِتھ پٲٹھۍ چھِ یِوان وننہٕ 100% عیٖد آسہِ ژٔنٛدٕروارِ۔ تۄہہِ چھُو ساروِیَن بٲے سٕنٛدِ طرفہٕ ویسے وٕنجہِ عیٖد مُبارک۔ مےٚ چھِ اُمید کہِ تُہۍ تھٲیِو پنٛنِس بٲیِس خٲطرٕ عیٖد سلام یِتھے پٲٹھۍ، یعنی عیٖدیان تھٲیِو پنٛنِس بٲیِس خٲطرٕ یِتھے پٲٹھی۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔